خۄدایا رحم کر۔ جسٹ now حظ گوٚو أکِس بسہِ ایکسیڈنٹ، یتھ منٛز 32 نفر ایٹ اے ٹایم گُزرے۔ یِم 32 نفر درٛایے دوستو عمرہ خٲطرٕ، مگر انفارچونیٹلی یِمو منٛز گُزرے دوستو 32 نفر۔ اتھ بسہِ گوٚو بھیانک روڈ ایکسیڈنٹ۔ اگر تُہۍ مُسلمان چھِو، تیٚلہِ وٕچھزیو یہِ ویڈیو اینڈس تام۔ یہِ ویڈیو کٔرزیو باقین مُسلمان دوستن منٛز شیئر، تاکہِ یِمن ساروین کرن یِمن زیادٕ کھۄتہٕ زیادٕ دعایہِ مغفرت۔ مہربٲنی کٔرِتھ یہِ ویڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، سکرین پٮ۪ٹھ ٲسِو تُہۍ مےٚ سۭتۍ یہِ فوٹو وٕچھان، یہِ چھِ اَمہِ کہِ بسہِ ہُنٛد فوٹو، یَتھ بسہِ سعودی عربس منٛز اکھ بھیانک روڈ ایکسیڈنٹ گوٚمُت چھُ۔ اَتھ بسہِ چھِ دوستو أکِس تیٖل ٹینکرس سۭتۍ ٹاس وسان، ایکسیڈنٹ گژھان، یَتھ منٛز زن سٲنۍ مُسلمان بٲے 32 لوٗکھ نفر آسان چھِ، مطلب کہِ زَنہِ مۄہنی یا 32 نفر آسان چھِ، یِم عمرس خٲطرٕ پکان ٲسۍ دوستو۔ مگر انفارچونیٹلی یِم چھِ دوستو سانہِ ہندوستانٕکۍ سٲری، یِم چھِ حیدرآبادس منٛز روزن وٲلۍ۔ یِم ٲسۍ دوستو عمرس خٲطرٕ پکان، مگر انفارچونیٹلی وتے چھِ اتھ بسہِ گژھان اکھ بھیانک روڈ ایکسیڈنٹ أکِس تیٖل ٹینکرس سۭتۍ، یتھ منٛز 32 نفر ایٹ اے ٹایم گُزران چھِ۔ مہربٲنی کٔرِتھ یُس تہِ بوے، یُس تہِ بیٚنہِ یتھ ویڈیوس وٕچھان چھِ، یہِ ویڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر، بیٚیہِ تھٲیزیو پننِس بٲے سُنٛد چینل تہِ سبسکرائب کٔرِتھ، تاکہِ یِنہٕ وٲلۍ سٲری اپڈیٹس میلن تۄہہِ تام ضروٗر۔ مےٚ چھِ اُمید تُہۍ سٲری کٔرِو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ اللہ حافظ۔